بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو تہٕ عزیز بوزن والیو، مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ بھارتی قٲبض فوجٕچ درندگی تہٕ دہشت گردی بدستور جٲری۔ پوٗرٕ دُنیا چھِ کرونا وائرس وباہس روٚٹ کرنہٕ باپتھ ہنگٲمی اقدامات کران، ییٚلہِ زن نریندر مودی سٕنٛز ہند انتہا پسند حکومت اتھ کرونا وائرس وبا کِنۍ پٲدٕ سپٕزمٕژِ ناسترا صورت حالس دوران تہِ کٲشرٮ۪ن ظلم و ستمُک نشانہٕ بناونٕچ یچھ منصوبہٕ بندی کران چھِ۔ مقبوض کٔشیٖرِ ہٕنٛدۍ پولیس چیف دلباغ سنگھن ٲس گۄڈے یہِ ژینوٕنۍ دِژمٕژ زِ مقبوض کٔشیٖرِ منٛز یِن بٔڑِس پیمانس پٮ۪ٹھ سرچ آپریشن شروع کرنہٕ، تہٕ اتھ سلسلس منٛز آیہِ شُپین، بڈگام تہٕ ورمُل ضلعن منٛز بھارتی قٲبض فوج کہِ طرفہٕ مُجٲہِد ژھارنہٕ کہِ بہانہٕ پُرتشدد سرچ آپریشن کرنہٕ۔ یِمن پُرتشدد سرچ آپریشنن ہُنٛد مُدعا تہٕ مقصد ییٚتہِ کٲشِرۍ حیٖلن بہانن تحت قتل و غارت گری ہٕنٛدۍ نشانہٕ بناوٕنۍ چھِ، تتہِ چھِ بھارتی قٲبض فوج گرٕ گرٕ تلٲشی ہٕنٛدِ بہانہٕ نہ صرف لُکن ہُنٛد مۄلُل قۭمتی سامان تہس نہس کران، بلکہِ کٲشِرِ خواتین تہٕ معصوم بچہٕ تام چھِ اکہِ جنگی حربہٕ رٔنٛگۍ ظلم و زیادتی ہٕنٛدۍ نشانہٕ بناونہٕ یِوان، تاکہِ کٲشِرۍ یِمو پُرتشدد کاروٲیو سۭتۍ یِن خوفزدٕ کٔرِتھ پننہِ وطنٕچ آزٲدی حوالہٕ عملی کردار ادا کرنہٕ نِش رُکاونہٕ۔ ہرگاہ بھارتی قٲبض فوجٕچ درندگی، گرٕ گرٕ تلٲشی دوران لُکھ دگمارٕکۍ نشانہٕ بناوٕنۍ، گرفتٲری تہٕ مُجٲہِد ژھارنہٕ کہِ بہانہٕ چھاپہٕ کاروٲیی وۄنۍ مقبوض کٔشیٖرِ منٛز بھارتی قٲبض فوجُک معموٗل بنیومُت چھُ، تاہم صرف پٔتمِس أکِس ؤرِیَس، یعنی مارچ سنہٕ 2020 پٮ۪ٹھ مئی کِس یتھ رٮ۪تس تام آیہِ بھارتی قٲبض فوج کہِ طرفہٕ مقبوض کٔشیٖرِ منٛز 5250 سرچ آپریشن کرنہٕ، ییٚلہِ زن کرونا وائرس وباہس دوران تہِ 281 کٲشِرۍ شہید، 893 چھۄکہٕ لد تہٕ 3120 کٲشِرۍ گرفتار کرنہٕ آیہِ۔ اکہِ طرفہٕ چھِ کرونا وائرسس روٚٹ کرنہٕ کہِ بہانہٕ سخت لاک ڈاؤن کِنۍ کٲشرٮ۪ن ہُنٛد زِندٕ روزُن تہِ سٮ۪ٹھاہ کرٛیوٗٹھ تہٕ مُشکِل بناونہٕ آمُت۔ دوٚیمہِ طرفہٕ چھِ بھارتی قٲبض فوج مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بٔڑِس پیمانس پٮ۪ٹھ علاقن ہُنٛد گیرٕ کٔرِتھ سرچ آپریشن کہِ بہانہٕ لُکن ہٕنٛدِس مال و جائیدادس شدید نۄقصان واتناوان۔ مگر نریندر مودی سٕنٛدۍ یِم ظٲلمانہٕ تہٕ سامرٲجی حربہٕ ہٮ۪کن نہٕ کٲشرٮ۪ن کُنہِ تہِ صوٗرتہٕ پننہِ حقہِ آزٲدی ہٕنٛدِ مُطالبہٕ نِش پتھ رٔٹِتھ، بلکہِ بھارتٕکۍ یِم ظٲلمانہٕ اقدام چھِ کٲشرٮ۪ن ہٕنٛدٮ۪ن دِلن منٛز بھارتٕچہِ نفرت تہٕ تحریک آزٲدی سۭتۍ وابستگی منٛز ہُرٮ۪ر پٲدٕ کرنٕکۍ سبب بنان۔ تاہم اقوام عالمس پزِ مقبوض کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ درندگی تہٕ بے واے انسٲنی حقن ہٕنٛز پامٲلی ہٕنٛزن کاروٲیین ہُنٛد فی الفور نوٹس ہٮ۪تھ کٲشرٮ۪ن بھارتٕچہِ جبری غلٲمی نِش نجات حٲصِل کرنہٕ باپتھ پنُن عملی کردار ادا کرُن۔ أتھۍ سۭتۍ ووت تبصرٕ تہِ اند۔ دِیِو اجازت تہٕ بِہِو خۄدایَس حوالہٕ۔